لل دٮ۪دِ سانہِ چھُ مرتب زیادَے، نوٚٹ پھُٹ آب روٗد اِستادَے۔ کٲشِر کتھ باتھ پروگرامس منٛز تۄہہِ سارنٕے وسہِ وٲنجہِ خۄشاوے۔ سانہِ أزکہِ پروگرامُک موضوع چھُ کٲشُر لُکہٕ ادب۔ تہٕ سٲنۍ أزِکۍ مہمان چھِ سرکردٕ شٲعر، ادیب، مورخ، سٲنۍ شفیق تہٕ رفیق وۄستاد پروفیسر شاد رمضان صٲب، یِمو الہٕ پلہٕ 40 ؤرین کشمیر یونیورسٹی منٛز درسن کٲشُر پرنوو تہٕ یِمو چھِ 15 کھۄتہٕ زیادٕ کٲشِر کِتابہٕ تصنیف کرِمَژٕ، یِمن منٛز یِہُنٛد عکس تہٕ انہار کِتابہِ یِمن بہتریٖن ترجمہٕ تہٕ یِہُنٛد شہرٕ سۄمبرن کورٕ کاکُد گوم پُشرِتھ، یہِ آیہِ ژارنہٕ سنہٕ 2015 منٛز ساہتیہ اکیڈمی طرفہٕ میرٹ ایوارڈ خٲطرٕ۔ محترم شاد صٲب، لُکہٕ ادب چھُ پرٛٮ۪تھ زبٲنۍ منٛز آسان تہٕ وننہٕ چھُ یِوان کہِ یتھ زبٲنۍ منٛز لُکہٕ ادب واریاہ تعدادس منٛز آسہِ تہٕ واریاہ مٲرۍ موٚنٛد آسہِ، سۄ زبان چھِ باقہِ بٔرٕژ ماننہٕ یِوان۔ اسہِ ؤنۍتو تُہۍ گۄڈٕ سر زِ لُکہٕ ادب کیٛاہ گوٚو؟ وٕچھ حظ شبیر صٲب، ییٚمہِ ساتَن زبٲنۍ ہٕنٛز تحریری صوٗرت موٗجوٗد ٲس نہٕ قدیٖم کالَس منٛز، یعنی زبان ٲس نہٕ یِوان تحریری طور لیکھنہٕ کینٛہہ، تَمہِ ساتَن یہِ کینٛژھا تہِ وننہٕ آو، بامے سُہ نثرس منٛز وننہٕ آو، بامے سُہ نظمس منٛز وننہٕ آو، یعنی دلیل ہٕنٛدِس صوٗرتس منٛز وننہٕ آو یا شٲعری ہٕنٛدِس صوٗرتس منٛز وننہٕ آو، سُہ روٗد نہٕ تحریری صوٗرتس منٛز اسہِ نِش موٗجوٗد کینٛہہ۔ دُنہِچہِ پرٛٮ۪تھ کُنہِ زبٲنۍ منٛز سپُد یی۔ سُہ پوٚک پتہٕ سیٖنہٕ بہ سیٖنہٕ، اکہِ پیٖرِ پٮ۪ٹھ بیٚیِس پیٖرِ تام۔ سُہ ووت سیٖنہٕ بہ سیٖنہٕ ساسہٕ وَدٕ ؤرین اسہِ تامتھ۔ اتھ چھُ ضروٗر تخلیٖق کار آسان، ییٚمہِ دلیٖل ؤنۍ، ییٚمہِ محاورٕ گوٚر، ییٚمہِ تلمیح گوٚر، یا ییٚمہِ شعر گوٚر، ییٚمہِ ونوُن ہُر گوٚر۔ مگر چوٗنٛکہِ تحریری صوٗرت ٲس نہٕ موٗجوٗد کِہیٖنۍ زبٲنۍ ہٕنٛز، یہِ روٗد نہٕ، امیُک تخلیٖق کار روٗد نہٕ اسہِ نِش زِندٕ کِہیٖنۍ۔ لہذا بنیو یہِ پتہٕ لوٗکن ہُنٛد ادب، یعنی اتھ چھُنہٕ کانٛہہ پرٹِکیولر تخلیٖق کار اسہِ نِش موٗجوٗد کِہیٖنۍ، لہذا بنیو یہِ لوٗکن ہُنٛد ادب۔ اتھ چھِ پتہٕ مُختٔلِف حصہٕ۔ ییٚمہِ ساتہٕ تُہۍ وٕچھِو، یِتھ کٔنۍ شٲعری، تخلیٖقی شٲعری منٛز چھِ اَسہِ، تخلیٖقی ادبس منٛز چھِ اَسہِ زٕ حصہٕ، بٔڑۍ زٕ حصہٕ۔ اکھ گوٚو منظوٗم، بیٛاکھ گوٚو نثر۔ ییٚلہِ أسۍ نثری لُکہٕ ادبٕچ کتھ کرو، تیٚلہِ چھِ یِوان اَسہِ دلیٖل، تیٚلہِ چھِ یِوان اَسہِ پرٛٮ۪ژ، تیٚلہِ چھِ یِوان اَسہِ تلمیح، تیٚلہِ چھِ یِوان اَسہِ محاورٕ، تیٚلہِ چھُ یِوان اَسہِ دوٚپ۔ ییٚلہِ زن أسۍ، یا اَمہِ پتہٕ چھُ اَسہِ گنٛڈ چھُ اَسہِ، یہِ چھُ اکھ، ییٚمہِ ساتہٕ أسۍ نثری کتھ کرو۔ ییٚمہِ ساتہٕ أسۍ اَمِچ منظوٗم صوٗرت وٕچھو، تَتھ منٛز چھُ اَسہِ یِوان گۄڈٕنیتھٕے، ییٚمہِ ساتہٕ زاشُر چھُ آسان سُہ منزِل بٲتھ یَتھ أسۍ وَنان چھِ، تَمہِ پَتہٕ یِوان چھُ شُرۍ بٲتھ، تَمہِ پَتہٕ یِوان چھُ اَسہِ وَنوُن، تَمہِ پَتہٕ یِوان چھُ لُکہٕ بٲتھ، تَمہِ پَتہٕ یِوان چھُ رُہہِ بٲتھ، یِم أسۍ پَتہٕ ماہِ رمضانَس منٛز گٮ۪وان ٲسۍ یا عیٖز دۄہَن یا بَڑٮ۪ن دۄہَن منٛز گٮ۪وان ٲسۍ۔ تَمہِ پَتہٕ یِوان چھُ یہِ حظ یہِ اَتھ اَسہِ نٮ۪دٕ بٲتھ۔ تہٕ یہِ چھِ اَمِچ صوٗرت سیٖنہٕ بہ سیٖنہٕ ساسہٕ بٔدٮ۪ن ؤرین تامَتھ، یعنی لُکہٕ ادبس چھُنہٕ کانٛہہ مُقرر تٲریٖخ کِہیٖنۍ، تواریٖخ کِہیٖنۍ، یہِ ہسا چھُ فلٲنی دورُک شعر۔ مگر چوٗنٛکہِ ییٚمہِ ساتہٕ أسۍ لیبارٹری منٛز ترٛاوہون، فوک لور چھُ لیبارٹری منٛز ترٛاوہون، تَمہِ ساتہٕ یُس فوک لورسٹ آسہِ، یعنی یُس لُکہٕ ادبُک مٲہِر آسہِ، سُہ وَنہِ کہِ یہِ شعر ہسا ہیٚکہِ ییٚمہِ پیٖریڈُک شعر ٲسِتھ۔ سر، یُس زن کٲشُر فوک لور چھُ سون، کٲشُر لُکہٕ ادب چھُ، اتھ منٛز کٔرتو، اسہِ کٔرتو ناظریٖنن تام واتنٲیتو تُہۍ یہِ کہِ یۄس یہِ کٲشِر ثقافت سٲنۍ چھِ، یہِ کِتھ پٲٹھۍ چھِ اتھ منٛز واضح کرنہٕ آمٕژ کٲشِر فوک لورس منٛز، کٲشِر لُکہٕ ادبس منٛز؟ وٕچھِو، بہٕ وَنہو تۄہہِ کہِ کٲشُر لُکہٕ ادب چھُ تیوٗت زرخیز، تیوٗت مۄلُل تہٕ تیوٗت بختاوار کہِ ییٚمہِ ساتہٕ مےٚ پرنوو یہِ کم سے کم 36، 37 ؤرین یونیورسٹی سطحس پٮ۪ٹھ، مےٚ چھُ پنُن اندازٕ بحیثیتِ طٲلبہِ علم کٲشِر زبٲنۍ ہُنٛد، کٲشُر لُکہٕ ادبُک طٲلبہِ علم، کہِ شایدٕے ہسا آسہِ یِم زن اَسہِ باقٕے أنٛدۍ پٔکۍ زبانہٕ چھِ بجہِ زبانہٕ منٛز یوٗتاہ مۄلُل لُکہٕ ادب آسہِ موٗجوٗد۔ أتھۍ لُکہٕ ادبس منٛز چھِ سٲنۍ تٲریٖخ، أتھۍ لُکہٕ ادبس منٛز چھِ سٲنۍ ثقافت، أتھۍ لُکہٕ ادبس منٛز چھُ سون تمدُن، أتھۍ لُکہٕ ادبس منٛز چھُ سون لسٲنی، یہِ ہسا یہِ تواریٖخ، سون سمٲجی تواریٖخ، سون ثقافتی تواریٖخ۔ مثلاً، بہٕ کرٕ تۄہہِ یِم زن أسۍ تواریٖخ کٔشیٖرِ ہُنٛد وٕچھان چھِ، تۄہہِ کرو ثقافتٕچ کتھ، گۄڈٕ کرٕ بہٕ تواریٖخٕچ کتھ، ادٕ واتو ثقافتس پٮ۪ٹھ۔ أسۍ وٕچھو کہِ اَسہِ چھِ بٔڑۍ ترٛےٚ پیٖریڈ آمٕتۍ اَسہِ عقیٖدتی طور۔ مثلاً، ییٚتہِ اوس اَسہِ بود مت اوس اَسہِ، رِشی فلاسفی پتہٕ۔ تَمہِ پتہٕ اوس اَسہِ یُس اَسہِ برہمن کال اوس، ہندو پیریڈ یتھ أسۍ وَنان چھِ، کیٛو فلاسفی ٲس، پتہٕ آو اسلام۔ بہٕ وَنو تۄہہِ کِتھ کٔنۍ چھِ دورن منٛز سٲنۍ لُکھ ادبن منٛز باوتھ کرنہٕ آمٕژ لُکہٕ شعرن منٛز یِمن دورن منٛز۔ بہٕ پَرٕ شعر۔ لوٗنٛگۍ بودِمیو کھوٗر بود دھرمس، برہمن زنمس نمسکار۔ یعنی ییٚمہِ ساتہٕ بُدھ متُک اند واتان چھُ، برہمنزم چھُ یِوان، یعنی یُس زن ہندو فلاسفی ٲس، سۄ چھِ زنم پرٛاوان یا سۄ چھِ نَیہِ سرٕ یِوان وجوٗدس۔ تَمہِ ساتہٕ چھُ یہِ شعر بارہس آمُت، یعنی یُس ہسا یہِ تٔمِس چھُ یہِ مس کاسان۔ ییٚمہِ ساتہٕ پتہٕ برہمن کال آو، وۄستَے کارس، اَستَے عُرسو، تھٲگِس وُرسو مۄختَے ہار۔ یعنی ییٚمہِ ساتہٕ ییٚتہِ بُدھ مت اند ووت، تہذیٖب تَمیُک اند ووت، عقیٖدٕ لگ بگ اند ووت، ہندو تمدن، ہندو تہذیٖب، ہندو عقیٖدٕ وارسس آو، یہِ شعر آو تَتھ توٲریٖخی دورس منٛز گرنہٕ۔ تَمہِ پتہٕ وَنان چھِ أسۍ بیٛاکھ، ییٚلہِ ساتہٕ پتہٕ اِسلٲمی پیٖریڈ آو اَسہِ، وۄستَے کھارس سۄنہٕ سٕنٛدۍ ٹیٚنٛڈیے، از ہے گٔے ہِنٛدیے مُسلمان۔ یعنی ہسٹوریکلی چھُ یہِ لُکھ ادب اَسہِ دِوان سانہِ توٲریٖخُک سٲرٕے، یہِ ہسا یہِ، اَمیُک حال احوال چھُ برونٛہہ کُن دِوان۔ بہٕ وَنو تۄہہِ کہِ اَسہِ چھِ کینٛہہ شعر تِم یِم زَن اَسہِ پننہِ تٲریٖخَس منٛز اَسہِ گواہ۔ مثلاً، أسۍ چھِ وَنان کہِ ہے لاس لَبہٕ، یہِ چھُ محاورٕ اَسہِ، مگر اَتھ پَتہٕ کَنۍ چھِ سون توٲریٖخ گواہ۔ یِتھَے کٔنٮ۪تھ چھِ أسۍ وَنان، اَسہِ چھِ واریاہ چیٖز یِم زَن اَسہِ سٲنِس توٲریٖخَس منٛز چھِ۔ مِثال، سُلیمان ٹینگ چھُ اَسہِ۔ اَسہِ چھُ یہِ حظ یہِ، یَتھ أسۍ وَنان چھِ، یُس أسۍ وَنان چھِ، یُس زَن چھِ نہ أسۍ یِم بٔڑۍ محل چھِ اَسہِ تعمیٖر کرنہٕ آمٕتۍ ہِندوٗ پیٖریڈَس منٛز، پانڈو لرِ۔ اہم کتھ چھِ کہِ پانڈون ہٕنٛز، ستن پانڈون ہٕنٛز موجی، مگر سۄ موج چھِ کرٛٲہی ماس۔ وٮ۪تھٕ ووٚتھُر، گۄپھٕ بل، بُرزٕ ہوم، یِم چھِ سانہِ توٲریٖخٕکۍ منزل، مگر یِمن توٲریٖخی منزلن ہُنٛد چھُ باضٲبطہٕ اَسہِ لُکھ ادبس منٛز ذِکر آمُت کرنہٕ۔ مثال، اَسہِ حظ چھُ، تۄہہِ آسہِ بوٗزمُت، شریف صٲب، اَسہِ چھُ خانیارس منٛز اکھ آستان شریف اکھ، یہِ چھُ سٮ۪ٹھاہ قدیٖم، یہِ چھُ روزٕ بل۔ اتھ چھِ أسۍ ونان عام طور عامس منٛز روزٕ بل۔ اتھ مُتعلق چھُ وننہٕ یِوان، یہِ حظ چھُ حضرت عیسیٰ علیہ السلامن ہُنٛد ہسا یہِ مقبر۔ تِتھے کٔنۍ چھُ اَسہِ تَمہِ پتہٕ اگر تُہۍ بیٚیہِ برونٛٹھ گٔژھِو، اَتھ چھُ کاہ، اَتھ چھِ وَنان أسۍ کاہ کاہ بل۔ اَتھ مُتعلق چھِ رٮ۪وایت، یہِ ہسا أسۍ اَتھ ییٚمہِ ساتہٕ کاہ اونٛگجہِ اَتھ لگہن، یہِ چھُ وۄتھان پل تھوٚد، مگر بیسِکلی چھُ یہِ کاکا۔ کاکا ٲسۍ وَنان حضرت موسیٰ علیہ السلامن، کیازِ یہِ چھُ کاکا چھِ أسۍ وَنان بٔڑِس بٲیِس، کاک یَتھ أسۍ وَنان چھِ۔ گوٚو یہِ چھُ خود یُس روزٕ بل چھُ، سُہ چھُ عیسیٰ علیہ السلام سٕنٛدِس ناوَس پٮ۪ٹھ، یُس کاکا پل چھُ، سُہ چھُ موسیٰ علیہ السلام سٕنٛدِس ناوَس پٮ۪ٹھ۔ تَمہِ پتہٕ وٕچھِو تُہۍ شینکرٕنۍ مکس چھِ اَسہِ، سُلیمان ٹینگ چھُ اَسہِ۔ ویجبیارِ، بِلکُل۔ یِم چھِ سانٮ۪ن، یِم زَن اَسہِ توٲریٖخی، مطلب، منزل چھِ، توٲریٖخی پڑاو چھِ، یِمن توٲریٖخی پڑاون منٛز چھُ سیوٚد کہِ یہِ چھُ، یہِ ہسا یہِ، لُکھ ادبس منٛز سون ذِکر گژھان۔ یِتھے کٔنۍ چھُ اَسہِ، وَنہو تۄہہِ بہٕ پتہٕ، اَسہِ لوکل توٲریٖخ وٕچھِو تُہۍ۔ مثال، تۄہہِ چھا خبر کہِ لل دٮ۪د چھِ اَسہِ سٮ۪ٹھاہ بٔڑ کریکٹر سٲنِس لُکھ ادبس منٛز، یہِ ہسا یہِ، یہِ چھُ أمۍ سُنٛد ذِکر منٛز چھِ اَسہِ توٲریٖخی حیثیتس منٛز سٮ۪ٹھاہ بٔڑ شخص ٲسمٕژ۔ لل دٮ۪د سانہِ چھُ، تۄہہِ پوٚروٕ گۄڈَے یہِ شعر، مرتب جادے، نوٚٹ پھوٚٹ آب روٗد اِستادے۔ اِستادے۔ یا تَمہِ پتہٕ چھُ اَسہِ بیٛاکھ بٔڑ تٲریٖخی کریکٹر چھِ اَسہِ حبہ خاتوٗن۔ بوٗزِو حبہ خاتوٗن مُتعلق شعر۔ یوٗسُف کٔمۍ نیوٗ حبہ خاتوٗن؟ یعنی ہسٹوریکلی وٕچھزیو تُہۍ، ییٚمہِ ساتہٕ اکبر بادشاہ نِوان چھُ یوٗسفس رٔٹِتھ، پتہٕ تھاوان چھُس جیل بِہارس منٛز، بِسمکس منٛز۔ یوٗسُف کٔمۍ نیوٗ حبہ خوتوٗنے، وَلَے موزوٗنی نیاے أنٛزراو۔ یہِ چھُ ہسٹوریکل، ییٚمہِ ساتہٕ أسۍ حبہ خوتوٗنہِ ووٚن، سۄ چھِ وَنان تٔمِس، ژٕ کٔمۍ سۄنہِ میانہِ برٛم دِتھ نیوٗنکھ ہو۔ یہِ چھُ تخلیٖقی شعر، مگر لُکھ ادبن چھُ اتھ منٛز شعر گوٚرمُت۔ یا یوٗسُف شاہ نیوٗکھ، یوٗسُف شاہ کمہِ سۄنہِ نیوٗ سالس، لالس پراران حبہ خاتوٗن۔ یِم چھِ اَسہِ توٲریٖخی فیکٹس، یِم سانہِ شٲعری منٛز سیوٚد سیوٚد موٗجوٗد چھِ۔ یا چھِ اَسہِ محاورٕ، پوٗشُکھ تہِ نَے تہٕ ژوٚلُکھ تہِ نہ۔ ژوٚلُکھ تہِ نہ۔ یُس یہِ پوٗشُکھ تہِ نَے ژوٚلُکھ تہِ نہ، یُس محاورٕ چھُ، یا زُو زٔٹ، أسۍ چھِ وَنان زُو زٔٹ، چھِ أسۍ ییٚمہِ ساتہٕ تُہۍ وٕچھِو پرٛون اَسہِ، ییٚمہِ ساتہٕ وٕچھِو تُہۍ پَتہٕ مُغل پیٖریڈ اوس، مُغل پیٖریڈ اوس، پَتہٕ اوس اَسہِ پَتہٕ یہِ حظ یہِ پٹھان پیٖریڈ اوس، پتہٕ اوس اَسہِ سِکھ پیٖریڈ اوس، پتہٕ اوس اَسہِ ڈُگرِ پیٖریڈ اوس۔ یِمن سارنٕے پیٖریڈن ہُنٛد چھُ اَسہِ سٲنِس ادلہٕ قدلس منٛز ذِکِر۔ مثال، أسۍ ٲسۍ نہٕ تَمہِ ساتہٕ، پوٗچھ نہٕ أسۍ تَتھ سرکارس، مگر اَسہِ ووٚن أمِس شِنیا مۄغل۔ یہِ چھُ سٲنِس لُکہٕ ادبس منٛز موٗجوٗد، یعنی اَسہِ چھُ نفرت أچھو وٕچھمُت پتہٕ أمِس، چھِ أنٛدرٕ اَسہِ ٹٮ۪ٹھ کٔرمٕژ۔ أسۍ چھِ وَنان أمِس شِنیا مۄغل، اَسہِ ووٚن أمِس کھنٛزٕ خان، اَسہِ ووٚن أمِس کھرِ خان۔ گوٚو کہِ یُس ہِسٹارِکلی ییٚمۍ کٲشرِس قومس ظُلُم کوٚر، تَتنَس تامَتھ تھوٚو سٲنۍ لُکہٕ ادبن یہِ تٲریٖخی طور موٗجوٗد۔ یِتھَے کٔنۍ وَنہو تۄہہِ بہٕ، سٲنۍ جگرافی چھِ، سٲنۍ موسمیات چھُ۔ أسۍ چھِ وَنان اکھ روٗد تہٕ ماگ، اکھ فاقہٕ تہٕ درٛاگ۔ یعنی اگر کٔشیٖرِ منٛز تُہۍ پتھ پہمتھ گٔژھِو، میٲنِس لۄکچارس منٛز 40 ؤری برونٛہہ، تیٚلہِ اوس، اگر بتہٕ مۄکلان اوس یا گژھان اوس، بیٚہوٕچ کال گژھان اوس یا روٗد اوس کران زیادٕ، تَتھ اوس درٛاگ وۄتھان۔ آز اگر تُہۍ وٕچھِو، جوٗنس منٛز چھِ آز تہِ وٕنہِ تہِ ییٚتہِ سردی، یعنی اکھ ییٚمہِ ساتہٕ روٗد پیٚیہِ، أسۍ چھِ جوٗنس منٛز تام کانٛگٕر پکان۔ یہِ چھُ موسمیات۔ تَمہِ پتہٕ چھُ اَسہِ بیٛاکھ چیٖز اکھ یِوان، أسۍ وَنو تۄہہِ طِب کِتھ کٔنۍ چھِ سٲنِس لُکہٕ ادبس منٛز۔ مثلاً حکمت، أسۍ چھِ وَنان زٕ محاورٕ وَنہٕ بہٕ۔ أسۍ چھِ وَنان وٲنٛجہِ دٲدِس رۄہنہٕ سیوٚد۔ یہِ چھُ ساینٹِفِکلی پرٛوٗو گوٚمُت، یہِ چھُ صحیح، وٲنٛجہِ دٲدِس رۄہنہٕ سیوٚد۔ یا أسۍ چھِ وَنان، یہِ چھِ أسۍ وَنان آز ییٚمہِ ساتہٕ تُہۍ ڈاکٹر صٲبَس نِش گژھان چھُ، سُہ دَپان چھُ، تۄہہِ ما سا چھُو وَراثتَس منٛز ما اوسوٕ یہِ تکلیٖف؟ أسۍ چھِ وَنان ماجہِ ماسہِ کورِ کُس کاسہِ۔ گوٚو کہِ سون موسمیات، سٲنۍ جگرافی، سون توٲریٖخ، سون یہِ حظ یہِ، یُس زَن اَسہِ یہِ نہ یہِ لِسٲنی، یُس یہِ زبٲنۍ ہُنٛد یُس یہِ اَسہِ محاورٲتی نظام چھُ، یہِ چھُ سانہِ، یہِ ہسا یہِ اَتھ منٛز، سٲنِس لُکہٕ ادبس منٛز گٔنٛڈِتھ۔ تۄہہِ ووٚنوُ اَسہِ مےٚ تمدُنٕچ کَتھ، تہذیٖبٕچ کَتھ۔ مےٚ چھُ پانَس، ییٚمہِ ساتہٕ بہٕ لُکہٕ ادبُک مُطالعہٕ کران چھُس، بہٕ ہسا چھُس طٲلبہِ علم کٲشرِ زبٲنۍ ہُنٛد یا کٲشِر لُکہٕ ادبُک، مےٚ چھُ سٮ۪ٹھاہ فخر باسان کہِ یُس زَن کٔشیٖرِ ہُنٛد توٲریٖخ چھُ، یہِ چھُ بظٲہِر، اگر کلہن وٕچھو تُہۍ، یہِ چھُ اَسہِ باسان 5000 ؤری برونٛہہ کلہن سٕنٛز توٲریٖخ۔ مگر ییٚمہِ ساتہٕ أسۍ لُکہٕ ادبُک ذِکِر کران چھِ، تۄہہِ کوٚروٕ تمدُن کَتھ، أتھۍ منٛز چھُ سون تہذیٖب تہِ شٲمِل۔ مےٚ چھُ باسان کہِ اگر اَتھ أسۍ پٔزۍ کِنۍ سام ہٮ۪مو، تٲریٖخی طور اَتھ منٛز مُطالعہٕ کَرو، لیبارٹری منٛز ترٛٲوِتھ یہِ لُکہٕ ادب وٕچھو، تیٚلہِ ما چھُ اَسہِ ساسہٕ بوٚد ؤری پرٛون توٲریٖخ، تہذیٖبی توٲریٖخ۔ مثال، لۄکچارَس منٛز آسہِ تۄہہِ شبیٖر صٲب بوٗزمُت، أسۍ ٲسۍ وَنان موہنجو دارو یا ہڑپا۔ یہِ اوس وادی سندھ کی قدیٖم تہذیٖب ٲسۍ یَتھ وَنان أسۍ، اگر تۄہہِ یاد تہِ آسہِ۔ مگر وٕنکیٚنَس کوٚر یہِ جالجسٹو ثٲبِت، یا وٕنکیٚنَس کوٚر اَسہِ یِم زَن اَسہِ تٲریٖخی مٲہِر چھِ، یِمو کوٚر ثٲبِت کہِ یُس زَن ہیوٗمَن سِوِلایزیشَن چھُ، قدیٖم ہیوٗمَن سِوِلایزیشَن چھُ، یِم زَن دُنیا قدیٖم سِوِلایزیشَن، تِمَن منٛز چھُ کٲشُر تہِ اَکھ۔ سُہ کوٚر بُرزُہامہِ ثٲبِت، سُہ کوٚر گۄپھ کرٛالَن ثٲبِت، سُہ کوٚر ہٲروَن ٹایلَن ثٲبِت۔ مگر اَمہِ کھۄتہٕ وَنہو تۄہہِ بہٕ، یہِ ہسا یہِ لُکہٕ ادبٕچ کَتھ۔ ییٚمہِ ساتہٕ تۄہہِ آسِوٕ یہِ گَرِ تہِ آزمومُت، تُہۍ چھِو گامٕکۍ، میٛٲنۍ اَن پَڑھ موج، تُہٕنٛز اَن پَڑھ موج، یہِ چھِ وَنان، وۄنۍ کُس لُقمان چھُ یہِ؟ کَتھِ پٮ۪ٹھ وَنان چھِ، وۄنۍ کُس سا لُقمان گوٚو؟ لُقمان وٕچھ زِ ہُپٲرۍ اوس لُقمان اوس حکیٖم۔ پَتہٕ چھِ أسۍ وَنان، بیٛاکھ محاورٕ چھُ کٲشرٮ۪ن زیٚوِ پٮ۪ٹھ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن، وۄنۍ کُس افلاطوٗن چھُ یہِ؟ یا وَنو أسۍ، یا افلاطوٗن چھُ یہِ۔ گوٚو، أسۍ چھِ وَنان، اگر أسۍ وَنان ٲسۍ علی جان سٕنٛز کَتھ ٲسۍ وَنان، دَپان ٲسۍ، سُہ ہَے اوس لُقمان۔ گوٚو، سٲنِس تٲریٖخَس منٛز چھُ کَتہِ تامَتھ چھُ یوٗنٲنی تہذیٖب وارثس آمُت، یوٗنٲنی تہذیٖب چھُ یور آمُت۔ وۄنۍ چھُ سۄ دوٚیِم، سُہ کَرِ وقت فٲصلہٕ یا سُہ کَرِ سٲنۍ محقق فٲصلہٕ کہِ یہِ چھا اَسہِ کَم رِشتہٕ چھُ یوٗنانَس سۭتۍ اَسہِ۔ مثلاً، ییٚمہِ ساتہٕ أسۍ ذِکِر کران چھِ فلسفٕچ، میانہِ ماجہِ کَتہِ چھِ پتہ کہِ لُقمان کُس گوٚو؟ میانہِ ماجہِ کَتہِ چھِ پتہ افلاطوٗن؟ تٔمۍ چھُنہٕ پوٚرمُت کینٛہہ، مگر گوٚو تٔمِس یُس سون اجتمٲعی لاشعوٗر چھُ ساسہٕ بٔدٮ۪ن ؤرین ہُنٛد، تَتھ اجتمٲعی لاشعوٗرَس منٛز چھُ تٔمِس افلاطوٗن تہِ زِندٕ، تٔمِس لُقمان تہِ زِندٕ۔ گویا اَسہِ چھُ لُقمان سٕنٛز کَتھ بوٗزمٕژ، اَسہِ چھُ تَمیُک تہذیٖبی ورثہٕ موٗجوٗد سٲنِس توٲریٖخَس منٛز۔ ساروی کھۄتہٕ اَہم وَنو تۄہہِ بہٕ شبیٖر صٲب کَتھ، اگر سۄ تۄہہِ پوٚرمُت آسہِ، تُہۍ چھِو اَدبٕکۍ طٲلبہِ علم۔ بَڑٕ مشہوٗر چھُ سوفوکلیس سُنٛد ڈرامہ اِڈیپس ریکس۔ تَتھ چھِ بَڑٕ عجیٖب و غریٖب کہانی۔ سُہ چھُ آسان، سۄ یہِ، بہٕ وَنہٕ مۄختصر تَمِچ کہانی کہِ سُہ چھُ کران، یُس لڑکہٕ چھُ آسان، سُہ چھُ کران پننہِ ماجہِ سۭتۍ نکاح، یہِ چھُ بنان بادشاہ۔ یہِ چھُ بوٚڑ ڈرامہ، یہِ چھُ ماجہِ سۭتۍ کران نکاح۔ أمِس زٮ۪وان چھِ پتہٕ بچہِ۔ سوال چھُ پتہٕ وۄتھان، پتہٕ چھُ کڑان أمِس پتہ لگان، مےٚ ٲس یہِ پنٕنۍ موج، مےٚ زایہِ پننی موج، زایہِ أمِس بچہِ، پتہٕ تِم بچہِ واتان اَمہِ دۄہ، یُس أمِس گۄڈٕنِکۍ، تِم کیٛاہ واتان أمِس پانس، کیٛاہ واتنس؟ پانس واتنس تہٕ بٲے۔ بِلکُل۔ مگر ییٚمہِ ساتہٕ تُہۍ کٲشِر لُکہٕ کتھٕ پٔرِو، یِمن لُکہٕ کتھن منٛز چھِ یہِ کہانی موٗجوٗد بِلکُل۔ یعنی سُہ ییٚلہِ تٔمِس سمکھان چھُس، دَپان چھُس، مطلب، ییٚلہِ تِم زٕ سمکھان چھِس، تہٕ یِم چھِ یہِ کتھ ونان۔ بایہِ ون یا باپُتر ون یا مامتھٕر ون یا ہوت کِنہٕ ہو۔ گوٚو، سٲنِس لُکہٕ ادبس منٛز چھُ گۄڈے اِڈیپس سٕنٛز کہانی موٗجوٗد۔ اَسہِ چھُ اوسمُت تتھ سۭتۍ تمدُنی، یہِ ہسا یہِ، تعلُقات۔ اَسہِ چھِ ٲسمٕتۍ چیٖنس سۭتۍ تمدُنی تعلُقات زبردست۔ ہِسٹارِکلی تہِ پرٛوٗ، مگر لُکہٕ ادبس منٛز چھُ، اَسہِ چھُ لُکہٕ ادبس منٛز یہِ موٗجوٗد سورُے کہِ اَسہِ کِتھ کٔنۍ چھُ اوسمُت چیٖنس سۭتۍ تعلُقات، اَسہِ کِتھ کٔنۍ چھِ ٲسمٕتۍ یہِ حظ یہِ کیٛاہ چھِ اَتھ وَنان، ہِندوستانس سۭتۍ تعلُقات، اَسہِ کِتھ کٔنۍ ٲسمٕتۍ یہِ عربن سۭتۍ تعلُقات۔ اگر تُہۍ اجازت دِیِو، بہٕ پَرٕ زٕ ترٛےٚ شعر۔ بِلکُل۔ کبیر صٲب، شعر چھُ، عربہٕ کہِ آبہٕ سۭتۍ چھلہٕ یے گردن۔ چھِ تمدُنی وراثت کِتھ کٔنۍ چھِ آسان أکِس لُکہٕ ادبس منٛز، قومس منٛز موٗجوٗد۔ چھُ وَنوُن ہیوٚر۔ عربہٕ کہِ آبہٕ سۭتۍ چھلہٕ یے گردن، وردن ولہٕ یے زربافا۔ یعنی عربُک آب گوٚو آبِ زمزم۔ آبِ زمزم۔ عربُک آب گوٚو، اگر أسۍ استعارٕ طور نِمو، علامتی طور نِمو، تیٚلہِ چھُ اَتھ بیٛاکھ معنی۔ گوٚو، اَسہِ چھُ کَتہِ تامَتھ عربہٕ کِس آبَس سۭتۍ، عربہٕ کِس تہذیٖبَس سۭتۍ رِشتہٕ اوسمُت۔ یِتھ کٔنۍ تُہۍ وَنان چھِو، پانَے وَنان چھِو کہِ ہے، اَسہِ ہسا چھُ اوسمُت یِمَن سۭتۍ رِشتہٕ۔ اگر أسۍ زبٲنۍ ہٕنٛز کَتھ کَرو، اَسہِ چھُ اوسمُت اَتھ زبٲنۍ سۭتۍ، عبرٲنی زبٲنۍ سۭتۍ واٹھ۔ وٕچھِو وۄنۍ بیٛاکھ شعر پَرہو بہٕ، وۄنۍ چھُ بیٛاکھ تمدُن، بیٛاکھ تہذیٖب پھۄلان۔ سۄنہٕ سُنٛد زٲپانہٕ اَنہوے کوٗری، ایران تام مشہوٗری چٲنۍ۔ ہُتہِ چھُ عربُک تعلُق، ییٚتہِ چھُ ایرانَس سۭتۍ اَسہِ تعلُق۔ اَسہِ ہِسٹارِکلی اوسمُت، چھُنہٕ اَسہِ اوترُک تعلُق ایرانَس سۭتۍ کینٛہہ، 14مہِ صدی ہُنٛد تعلُق ایرانَس سۭتۍ کِہیٖنۍ، ییٚمہِ ساتہٕ اَسہِ ایرانِ صغیٖر ووٚنُکھ۔ اَسہِ چھُ اوسمُت پرٛون قدیٖم تعلُق، ییٚمہِ ساتہٕ تَتہِ یہِ قدیٖم ایرٲنی یۄس زبان چھِ، تَمہِ کُے چھُ اَسہِ فرو لفظ، فرو لفظ یُس وَنان چھِ اَسہِ وٕنکیٚن، تَمہِ کُے چھُ اَسہِ سُہ چھُ آتش پرستی ہُنٛد یُس تصور اَسہِ وٕنہِ تہِ چھُ، گوٚو اَسہِ چھُ اَسہِ ایرانَس سۭتۍ تعلُق قدیٖم۔ تَمہِ پَتہٕ ؤنۍ تو بیٛاکھ شعر۔ کیٖنہٕ تراو کر یے، کیٖنہٕ تراو کر یے لورس مالے، چیٖنہٕ پٮ۪ٹھ وٲتی چیٖنہِ پیالے۔ یعنی کیٖنہٕ تراو کر یے، یہِ چھُ آسان لٔدٕر، چھُنہ لٔدٕر آسان، لٔدٕر چھُ آسان مۄختہٕ۔ کیٖنہٕ تراو کر یے لٔدرس مالے، چیٖنہٕ پٮ۪ٹھ وٲتی چیٖنہِ پیالے۔ قندہار پٮ۪ٹھ وٲتۍ سۄنہٕ کنہٕ وٲلی، لٲلی ژیر گوٚو لاگ وردن۔ گوٚو یِمن مُختٔلِف پڑاون، تٲریٖخی پڑاون، تہٕ سا یہِ تمدُنی پڑاون، تہذیٖبی پڑاون چھُ لُکہٕ شعر گوٲہی دِوان۔ اَسہِ چھُ قندہار سۭتۍ تعلُق، اَسہِ چھُ ایران سۭتۍ تعلُق، اَسہِ چھُ یوٗنان سۭتۍ تعلُق۔ بہٕ پَرو تۄہہِ یوٗنانُک اکھ شعر اکھ، یہِ بہٕ وُنی پَران، یہِ پَران، گوٚوُس بہٕ حٲران یہِ شعر پٔرِتھ۔ شبیر صٲب، تُہۍ چھِوا میٲنۍ کَتھ بوزان؟ آ، برابر، برابر، ؤنِو تُہۍ۔ کنہٕ کڑ، شعر بوٗزیو۔ یہِ چھُ بڑٕ علامتی شعر۔ کنہٕ کڑ کنہٕ وٲج لاے آسمانس۔ کنہٕ وول چھُو تۄہہِ پَے، اگر تۄہہِ تخلیٖقی شٲعری منٛز پوٚرمُت آسہِ رسول میٖر، کنہٕ وول چھُ یِوان ماننہٕ عزتُک مقام۔ یعنی مےٚ سا چھِ کنہٕ دورن چھُس بہٕ دِوان گراے۔ یہِ چھُ وَنان کنہٕ کڑ کنہٕ وٲج۔ کنہٕ کڑ کنہٕ وٲج لاے آسمانس، خۭمہٕ دِیو روٗمہٕ کِس مٲدانس۔ یُس یہِ خۭمہٕ دیُن چھُ، روٗمُک مٲدان چھُ، پتہٕ خۭمہٕ دیُن۔ تُہۍ کٔرِو اَتھ تفسیٖر، کٔرِو سُہ اوترُک، یہِ چھَنا مولانا روٗمِس سۭتۍ ہیٚکہِ تعلُق ٲسِتھ سون؟ کِنہٕ شیخ العالمن ووٚن مولوی دَپُکھ تہٕ مولانا روٗمی۔ مولانا روٗمی۔ تَمہِ پتہٕ تَمہِ قدیٖمُک تعلُق ما ہیٚکہِ، اَسہِ ما چھُ ادبی تعلُق تِمن سۭتۍ، روٗمَس سۭتۍ، اَسہِ ما چھُ تہذیٖبی تعلُق تِمن سۭتۍ؟ تیٚلہِ کِتھ کٔنۍ ووٚن اَسہِ أمۍ، یُس حظ اَسہِ ٲس اکھ ذات اکھ ٲس، یِمن ٲسۍ ڈانسر آسہٕ، کٔشیٖر اوس، اگر تۄہہِ پرٛون پرٛاچیٖن کال وٕچھِو، کٔشیٖرِ ہُنٛد أکِس ٲسۍ وَنان أسۍ لوٗلی، اگر تۄہہِ ذہنَس منٛز آسہِ کُنہِ دۄہ گوٚمُت، أسۍ چھِ وَنان یہِ چھِ لوٗلۍ کوٗر اَز تہِ، اگر تُہۍ بڈگوم سایڈَس گٔژھِو، اَتہِ چھِ لوٗلۍ کوٗر۔ یعنی أسۍ چھِ وَنان وۄنۍ کۄس لوٗل چھَکھ، وۄنۍ کۄس لوٗلۍ چھَکھ ژٕ؟ یعنی لوٗل چھِ ٲسمٕژ تَمہِ وقتہٕ دُنیاہَس منٛز کم سے کم سب کانٹِنٮ۪نٹَس منٛز مشہوٗر گترٲنۍ ڈانسر، یۄس کٲشِر لیڈی۔ یہِ ٲس دُنیاہَس منٛز رقص کران، یہِ ٲس سٹیج ڈرامہ کران، یہِ ٲس سٹیج گِنٛدان ڈرامہ۔ تیٚلہِ چھُنہ اَسہِ، کیٛاہ پتہ چھِ حافظ شیرازن ووٚن سیاہ چشمانِ کشمیری و ترکانِ سمرقندی۔ سمرقندی، بِلکُل۔ بیٛاکھ کتھ ونو تۄہہِ بہٕ، شیرو صٲب، تُہۍ پرٛژھِو مےٚ پتہٕ بیٚیہِ تہِ پرٛژھِو، مگر اکھ کتھ ونہٕ بہٕ گۄڈٕ کہِ یُس کٔشیٖر چھِ، یہِ چھُ ووٚنمُت کٔمۍ تامَتھ کہِ یہِ ہسا چھِ اکھ اسرٲرۍ گنجیٖنہٕ، خزانہٕ۔ پرٛٮ۪تھ کانٛہہ لُکہٕ شعر، بامے سُہ وَنوُن چھا، بامے سُہ یہِ ہسا یہِ حظ یہِ روٚو چھا، بامے سُہ لُکہٕ فوکلور کانٛہہ تہِ صنفہِ ہُنٛد بٲتھ چھا، یا خاص کر اَمیُک چھا دٔلیٖل ہُنٛد کِردار چھا۔ سون تہذیٖب چھُ دُنیہکٮ۪ن قدیٖم تہذیٖبن سۭتۍ، بہٕ وَنہٕ نہٕ بوٚڑ، مگر یہِ وَنہٕ بہٕ، یہِ چھُ برابر برابر ہم قدم پکان۔ مثلاً اگر تۄہہِ یاد آسہِ، أسۍ چھِ وَنان وَژُن۔ وَژُن۔ کننڑ لینگویج یۄس چھِ، تَتہِ چھِ وَنان وچن۔ وچن۔ سونُے وَژُن چھُ گوٚمُت، سونُے وَژُن چھُ گوٚمُت۔ تَوَے چھِ أسۍ وٕنکیٚن ڈِمانڈ کران، اَسہِ دِیِو سا کلاسِکل لینگویج ہُنٛد درجہٕ۔ سونُے وَژُن چھُ گوٚمُت کوٚت؟ کوٚت گوٚمُت؟ یہِ چھُ گوٚمُت کننڑ لینگویج منٛز۔ تِمن چھُنہٕ، شبیر صٲب، تۄہہِ چھُو وۄنۍ لسانیاتس چھُو تۄہہِ تھوڑا پتہ تہِ، سٲنی پٲٹھۍ کم کاس چھِ أسۍ لسانیات زانان، مگر أسۍ چھِنہ ونان ہندوستان چہِ کُنی زبٲنۍ منٛز چھُنہٕ یہِ حظ یہِ ژے آواز کِہیٖنۍ۔ ییٚلہِ تور وَژُن ووت، تِمو ووٚن اَتھ، تِمن کھوٚت نہٕ وَژُن، تِمن گوٚو وَچن۔ گوٚو لَلہِ ہُنٛد یُس واکھ چھُ، ایگزیکٹلی، گوٚو لَلہِ ہُنٛد یُس واکھ چھُ، سُے مےٚ لَلہِ گوٚو واکھ تہٕ وَژُن، تیٚلہِ چھُنہ سون قدیٖم تہذیٖب ہندوستان کٮ۪ن سارنٕے ریاستن، سارنٕے تمدُنن، اگر نہٕ أسۍ وَنو پرٛون، مگر ہم قدم چھُ یہِ قدمہٕ سۭتۍ قدم رلاوان۔ جناب۔ بہرحال شاد صٲب، تۄہہِ کوٚروٕ واضح، مثالو سۭتۍ تہِ کوٚروٕ تۄہہِ واضح، یِم زَن تۄہہِ شعر کوٹ کٔرِوٕ، یِمو سۭتۍ تہِ گوٚو واضح کہِ سٲنۍ ثقافت چھےٚ پوٗرٕ پٲٹھۍ تہٕ واضح پٲٹھۍ اَتھ منٛز کٲشِر سٲنِس فوکلورَس منٛز، سٲنِس لُکہٕ ادبَس منٛز رٔلِتھ گژھان۔ تہٕ تُہۍ ؤنۍتو سر، یُس زَن اَسہِ سون گُدرُن چھُ، مےٚ باسان، یُس زَن سون لُکہٕ ادب چھُ، لُکہٕ دٔلیٖلہٕ چھِ، یا خاص کر لُکہٕ شٲعری چھِ، اَتھ منٛز سون گُدرُن۔ بِلکُل۔ ؤنۍتو اَسہِ مثالو سۭتۍ کینٛہہ شعر، ؤنۍتو تُہۍ اَسہِ کینٛہ، کِتھ کٔنۍ چھُ اَتھ منٛز۔ وٕچھِو، شبیر صٲب، کٔشیٖرِ ہُنٛد تواریٖخ اگر وٕچھو، یہِ چھُ بَڑٕ کُڈُر روٗدمُت واریاہَس کالَس، بَڑٕ کُڈُر تواریٖخ روٗدمُت، تٲریٖخی اعتبار تہٕ سمٲجی اعتبار، بَڑٕ کُڈُر زمانہٕ وٕچھ کٲشرٮ۪و۔ بلکہِ لیوٗکھ أکۍ انگریزن، ییٚمِس پتہٕ بڑٕ سزا تہِ پیوٚو تُلُن ڈوگر راجس منٛز۔ تٔمۍ ووٚن کہِ بہٕ ہسا اوسُس أکِس گامس منٛز، پتہٕ ییٚلہِ شیٚیہِ ریٚتۍ واپس ووتُس بہٕ، بہٕ ہسا گوٚوُس تعجب گوٚو مےٚ، یِم گامٕکۍ لوٗکھ کِتھ کٔنۍ چھِ زِندٕ۔ یہِ اوس حال کٲشرٮ۪ن ہٕنٛزِ سمٲجی زندگی ہُنٛد، اقتصٲدی زندگی۔ پتہٕ ییٚمہِ ساتہٕ تُہۍ وٕچھِو مغل پیریڈ پٮ۪ٹھ از تامتھ، یُس زن اتھ گٔے 400 ؤری قریب قریب، اتھ 400 ؤرین منٛز یُس تہِ گُدرُن کٲشرٮ۪ن ویتراوُن پیتراوُن پیوٚو، سُہ چھُ کٲشرِ زنانہِ۔ کیازِ زیادٕ پیوٚو ویترُن پیترُن کٲشرِ زنانہِ۔ ریٖزن اوس تتھ، اگر مےٚ تُہۍ ریٖزن پرٛژھِو، ریٖزن اوس ییٚمہِ ساتہٕ یہِ اوس نِوان یہِ حظ یہِ بٮ۪گارِ۔ چاہے أمِس کٲشرِ زنانہِ یہِ بوے اوسا، چاہے مول اوسا، چاہے أمِس اولاد اوسا، چاہے محبوب اوسا، أمِس ٲسۍ بٮ۪گارِ نِوان، یہِ ٲسِس نِوان یہِ حظ یہِ جیل۔ بٮ۪گارِ ہُنٛد چھُ اَسہِ باضٲبطہٕ سانہِ لُکہٕ شٲعری منٛز موٗجوٗد کہِ اَسہِ ٲسۍ ؤری وادن یِوان بٮ۪گارِ، پتہٕ اوس نہٕ کانٛہہ مٔزوٗر دِنہٕ یِوان۔ مٔزوٗر بٮ۪گٲرۍ تہِ گٔے کہِ مٔزوٗرۍ اوس یہِ حظ یہِ کٲم۔ تَمہِ پتہٕ اوس اَسہِ بیٛاکھ شبیر صٲب، اَسہِ چھِ زٕ جیل بڑٕ مشہوٗر لُکہٕ ادبس منٛز۔ اکھ چھِ أسۍ وَنان ہے، یُس اَسہِ اوسمُت چھُ ییٚتہِ حبکھ چھُ اَسہِ نکھٕ یونیورسٹی نکھٕ چھُ اکھ گاما اکھ حبکھ، اَتھ چھِ وَنان ہے تیٚلہِ بَرو ژٕ، اگر بچہ چھُنہ آسان، بچہ تھوڑا منٛزٕ تنگ کران، أسۍ دَپان حبکھ، حبکھ بَرو۔ یعنی حبکھ چھُ اوسمُت کُڈُر کھۄتہٕ کُڈُر جیل۔ حبکس چھُ معنی تہِ ہاے بے تہٕ کیپ، اَتھ چھُ معنی تہِ فارسی زبٲنۍ منٛز جیلٕے۔ بیٛاکھ چھُ اَسہِ دَپان، تیٚلہِ ہسا بَرَتھ بہٕ، یُس اَسہِ لداخس منٛز اوس، اَسہِ لداخس منٛز اوس بَڑٕ سخت جیل۔ تہٕ یِم زٕ جیل چھِ اَسہِ سٲنِس لُکہٕ ادبس منٛز موٗجوٗد۔ ییٚمہِ ساتہٕ کٲشُر، کانٛہہ تہِ کٲشُر، یہِ اوس سوزُن، یا اوس سون جیل سوزنہٕ یِوان اوس، یا اوس یہِ بٮ۪گارِ نِنہٕ یِوان اوس۔ اَمہِ ساتہٕ ٲس روزان زنان تنہا۔ یہِ ٲس موج، یہِ ٲس بیٚنہِ، یہِ ٲس خاندارِنۍ، یہِ ٲس تنہا روزان۔ اَتھ تنہٲیی منٛز اوس تٔمِس گُزرُن پٮ۪وان، اقتصٲدی حالات، زندگی ہٕنٛدۍ حالات، سمٲجی حالات، عیالٕکۍ حالات۔ پتہٕ ٲس یہِ یِندٕر کتان۔ مگر اَتھ یِندرس منٛز چھُ زبردست نۄقطہٕ، کیازِ یِندٕر اوس تٔمِس روزگارُک وسیلہٕ۔ مگر یہِ چھِ أمِس وَنان، گٲں گٲں مو کر میانہِ یِندرا۔ کیازِ اگر ژٕ گٲں گٲں کرکھ، گٲں گٲں اوسُس، روزگار اوسُس، یہِ اوس راتس کتان یِندٕر۔ گٲں گٲں مو کر میانہِ یِندرا، اَوٕ سببہٕ، تِکیازِ اگر سزووُل بوزِ ہا، تۄہہِ آسہِ بوٗزمُت، سزووُل اوس تَمہِ ساتہٕ گورنمنٹ آفیسر، یُس زَن زبردست ظُلُم اوس کران کٲشرٮ۪ن پٮ۪ٹھ۔ اگر یہِ بوزِ ہے یِندرَس گٕنگ گٕنگ، یہِ اَژِ ہے اندر، یا تہٕ پھٕٹرایہِ ہے یِندٕر، نتہٕ ییٚمۍ أمۍ کمومُت آسہِ ہے، یہِ اوس أمِس نِوان پتہٕ تھپہِ۔ گٕنگ گٕنگ مو کر میانہِ یِندرو، وفادار تہِ چھِ یِم میانہِ یِندرو۔ یعنی یہِ اوس کتان أمِس پٮ۪ٹھ ییر، مگر أمِس ٲس دگ أنٛدرٕ۔ یا بٲے واجنٮ۪ن بٲے یِوان خبرے، یۄس نہٕ آسان سۄ چھِ روزان نظرے۔ أمِس بٲے اوس بٮ۪گارِ آسان یا أمِس بوے اوس جیل آسان۔ تہٕ یہِ ٲس پتہٕ دِوان وٮ۪داکھ کہِ مےٚ ہسا یی بوے، اَسہِ چھِ ٹریڈِشن کٔشیٖرِ منٛز، أسۍ چھِ گژھان بوے سۭتۍ، مام سۭتۍ، یہِ ہسا یہِ وٲرِو۔ مگر أمِس اوس نہٕ آسان کِہیٖنۍ۔ تہٕ توتہِ بوزناو بہٕ زٕ ترٛےٚ شعر یِم تۄہہِ باسان کہِ اَسہِ کیٛاہ چھُ اوسمُت، مطلب، تَمہِ ساتہٕ کیٛاہ چھُ اوسمُت سون یہِ نہ یہِ زبردست کُڈٕرۍ حالات سٲنِس اَتھ منٛز، یَتھ منٛز ییٚلہِ یہِ ٲس، یہِ زنان، کٲشِر زنان ٲس، یہِ ٲس پتہٕ، یہِ ٲس دِوان وٮ۪داکھ۔ دَپان ٲس، وٮ۪داکھ۔ چھو دامہٕ دامہٕ وٮ۪داکھ۔ دَپان اوس، شعر بوٗزِو تُہۍ، بابہٕ میون شاہ اِندراز قٲضی۔ شاہ اِندراز چھُ اَسہِ اسطوٗر، میٹافارِک، یہِ چھُ اسطوٗر اکھ، ہِندوٗ میتھالجی ہُنٛد اسطوٗر۔ تہٕ یُس زَن گٮ۪ونُک درٛۄکنُک اوس بادشاہ، دَپان، میون یُس یہِ مول اوس، یہِ ہسا اوس، اکھ اوس یہِ بادشاہ اِندراز، بیٚیہِ اوس یہِ قٲضۍ، قٲضۍ گوٚو فتوا دِنہٕ وول تہِ اوس یِہوٚے۔ مگر کیٛاہ کَرٕ، ازلن دِژٕس بٲزی، پوٗشِس نہٕ ازلٕے ہانکل۔ أمِس بچس ییٚلہِ یہِ ٲس نا للناوان کانٛہہ پانہٕ مجلس منٛز، گوٚو میون باب ہسا اوس ییٚمہِ مُلکُک بادشاہ، بیٚیہِ اوس قٲضۍ سُہ، فتوا دِنُک اختیار اوس تٔمِس، مگر مےٚ ہسا دِژ تٔمِس، مےٚ دِژ ازلن بٲزۍ، بہٕ پوٗشنَس ازلن یۄس ہانکل چھِ، تَتھ ہیٚچھ تہٕ مےٚ ژٔٹِتھ۔ تِکیٛازِ کٲشرِس چھُ اکھ مسلہٕ گوٚمُت پٲدٕ، ییٚمہِ ساتہٕ أمۍ زیادٕ ظُلُم وُچھ، أمۍ پوٗشُر پتہٕ پرٛٮ۪تھ کانٛہہ چیٖز تقدیٖر۔ تَوَے اگر تُہۍ کٲشِر محاورٕ وٕچھِو، أسۍ چھِ وَنان تقدیٖرس کیٛاہ کَرِ تدبیٖر، یعنی أسۍ چھِ تدبیٖرٕکۍ وۄنۍ کم قٲیِل، أسۍ چھِ تدبیٖر ژھانٛڈان، أسۍ چھِنہٕ تدبیٖر ژھانٛڈان۔ یعنی اگر أسۍ ڈاکٹر بَچہٕ آسہِ نیُن، أسۍ چھِ دَپان یہِ نِمون پیٖرَس۔ یعنی أسۍ چھُ تقدیٖر پرستی ہُنٛد زیادٕ زیادٕ آسہِ گوٚمُت نا، أنٛدرٕ گوٚمُت، تَتھ اوس ریٖزن سٲنۍ یِہوٚے ظُلُم، سون یِہوٚے سُہ گُزرُن، یُس تۄہہِ ووٚنوُ، تۄہہِ یُس یہِ حال اوس پیترُن پیترُن سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن۔ تہٕ تَمہِ پَتہٕ چھِ وَنان، ناگہٕ رادَس آب آو جٲری۔ یِم چھِ، مطلب، یِم چھِ باسان ہر، یہِ چھُنہ آسان وَندٕ کال، وَندٕ کالَس منٛز ٲسۍ أمِس نِوان بٮ۪گارِ، مگر ییٚلہِ پَتہٕ أمِس سونٛتھ یِوان اوس، پَتہٕ اوس باسان أمِس سونٛتَس منٛز یہِ واپَس تہِ، مگر یہِ اوس نہٕ یِوان۔ بُلبُل اول یوٗرۍ، کُلہِ گَنہِ رَستَے، کُلہِ گَنہِ رَستَے۔ اَمہِ ساتہٕ تٔمِس دَپان، وۄنۍ ہسا وَندٕ ژوٚل، شیٖن گوٚل، بُلبُل آو یا کٔتجہِ آے، أمۍ لوگ اول شیرُن۔ اَتھ ٲلِس منٛز ہسا چھُ میون محبوٗب تہِ چھُ پَکان پننِس ٲلِس منٛز پَنُن گَرٕ، مگر سُہ چھُ دَپان پَتہٕ، کَر پٮ۪ٹھ یارَس پرٛاران چھَس تَے، یی ہے چاوہَن کھاسٮ۪ن مَستَے۔ گوٚو، یِم چھِ تِم بٲتھ، یا روشہِ وَلو میٛانہِ دِلبَرو، پوشن بہارا یوٗرۍ وَلو، ٹنٛگہٕ پھٔلیا کیٛاہ چھِ جان، ہرُد والان دردٕ سان۔ یِم چھِ درجن واد بٲتھ یِم اَسہِ باسان۔ یا وٕچھِو شعر کیٛاہ چھُ، موٚت ہے پوشن گٔیو، یور کونَے آو۔ یعنی یہِ چھُ وۄنۍ وَنان، یہِ چھُ شٲعری منٛز وَنان، تُہۍ چھِو پانہٕ شٲعر، یہِ چھُ وَنان شٲعری منٛز، یہِ ہسا گٔیا میون یہِ محبوٗب، مےٚ ووٚن گۄڈَے یہِ چھُ بوے تٔمِس، یہِ چھُ أمِس مول، یہِ چھُ أمِس خاندار تہِ، یہِ چھُ أمِس اولاد تہِ، موٚت ہے پوشن گٔیا، یور کونَے آو۔ یہِ أسۍ یوٚتامَتھ گٔیو صحیح کٲم کرنہٕ خٲطرٕ، واپس آو نہٕ۔ بیٚیہِ چھُ بیٛاکھ مِصرٕ اَمیُک، تھٲیزیو یاد تُہۍ، روزِ روشن گٔے۔ دۄہلہِ ہسا نیوٗکھ یہِ، دۄہلہِ نیوٗ یِمو یہِ بٮ۪گارِ، دۄہلہِ نیوٗکھ یہِ جیل۔ روزِ روشن گٔیوم، مگر یور کُن۔ تہٕ یِم چھِ اَسہِ تِم، مطلب، یہِ ہسا یہِ اَمِکۍ مِصرٕ، یِم زَن اَسہِ وٕنکیٚنَس تہِ پَنُن توٲریٖخ باوان چھِ، پَنُن سماج باوان چھِ، پَنُن تمدُن باوان چھِ، پَنُن یہِ ہسا یہِ تہذیٖب باوان۔ تۄہہِ کٔروٕ تہذیٖبٕچ کَتھ، مےٚ پیٚیہِ بیٛاکھ کَتھ یاد۔ سُہ گٔژھِو تۄہہِ آسہِ خبر کہِ سانٮ۪ن لُکہٕ دٔلیٖلَن منٛز چھِ اَسہِ بَڑٕ اِمپاٹنٹ سۄ کیریکٹر یۄس ٲس، سۄ ٲس آگر پٔچھِنۍ۔ آگر پٔچھِنۍ، آ، بِلکُل۔ یۄس آگر پٔچھِنۍ ٲس اَسہِ زبردست کیریکٹر۔ تۄہہِ چھُو پانَس چھو یہِ خبر، تۄہہِ چھُو پوٚرمُت سبق، کٲشُر توٲریٖخ چھُو پوٚرمُت تۄہہِ، لینٛگویج ہُنٛد توٲریٖخ۔ أسۍ چھِ، ییٚلہِ أسۍ زبٲنۍ ہُنٛد توٲریٖخ وٕچھو، سون گرٛیمر تہٕ سون ساختیات، یہِ چھُ کَتہِ تامَتھ یوٗرپَس سۭتۍ رَلان، انگریزی زبٲنۍ سۭتۍ رَلان۔ یہِ چھُنہٕ ہِندُستان چہِ کُنہِ زبٲنۍ سۭتۍ رَلان سون گرٛیمر، سون ساختیات۔ یِتھَے کٔنۍ چھُ اَسہِ ییٚمہِ ساتہٕ تُہۍ آز وٕچھِو انگریزی فِلمہِ تِہِنٛدۍ یِم کیریکٹرز چھِ، تِم چھِ سانٮ۪ن لُکہٕ ادبہٕ کٮ۪ن کیریکٹرن سۭتۍ بِلکُل تعلق تھاوان۔ بِلکُل رَلان۔ تُہۍ وٕچھِو اگر پُشِنۍ، تُہۍ وٕچھِو رانٹس، تُہۍ وٕچھِو لُکہٕ ادبٕکۍ واریاہ کردار۔ یِتھَے کٔنۍ اوس اَسہِ بیٛاکھ، اَسہِ وٕچھِو کٔشیٖرِ ہُنٛد لُکہٕ ادب، کٔشیٖرِ ہُنٛد یعنی وِزڈم یُس چھُ کٲشرٮ۪ن ہُنٛد، سُہ کِتھ کٔنۍ چھُ۔ أسۍ ٲسۍ لُکہٕ ادبس منٛز دٔلیٖل وَنان، پتہٕ ٲسۍ أسۍ گژھان ناگس پٮ۪ٹھ، اَتھ ناگس پٮ۪ٹھ ٲس اَسہِ راتھ لگان، پتہٕ اوس آسان اَتہِ کُل ناگس پٮ۪ٹھ، ناگس پٮ۪ٹھ کُلِس پٮ۪ٹھ اوس آسان سۄدٕ برٛور بۄدٕ برٛور۔ یِم ٲسۍ پتہٕ پانہٕ ؤنۍ کَتھ وَنان تہٕ أمِس ٲسۍ خبر وَنان کٔمِس؟ أمِس مُسافِرس۔ مگر دراصل چھُ سیوٚد تہٕ بوٚد، یہِ چھُ عقل، یہِ چھُ سونٛچ، یہِ چھُ یعنی کٲشِر یِمن زن زیادٕ ظُلُم ویتراوان پیوٚو، یِم ٲسۍ پتہٕ میٹافرن منٛز، علامتن منٛز کتھ کران۔ بیٛاکھ کتھ ونہٕ بہٕ، اگر تُہۍ اجازت دِیِو، تہذیٖبٕچ ییٚمہِ ساتہٕ تۄہہِ تمدُنٕچ کتھ کٔرٕو، بہٕ وَنہٕ تۄہہِ اکھ لُکہٕ دٔلیٖل۔ وَنہٕ نہٕ بہٕ دٔلیٖل کینٛہہ، سۄ چھِ زیٖٹھ، بظٲہِر چھِ یہِ شُرۍ دٔلیٖل۔ یعنی گگرٕ سٕنٛز تہٕ گگرِ ہٕنٛز۔ ییٚمہِ ساتہٕ أمِس گگر دِوان چھِ، سُہ چھُ گژھان کامہِ، أمِس دَپان، "ژٕ ژھٕنہِ ٹھوٗل کٔرِتھ"، گگرٕ چھُ آسان سورُے ٹھوٗل کھیوٚمُت۔ ییٚلہِ اورٕ یِوان، تٔمِس کھسان گگرس شرارت، تٔمِس لایان ٲنٹِل، أمِس ژھٮ۪نان چھُ کَن۔ پتہٕ بوٗزیو تُہۍ یہِ دٔلیٖل۔ یہِ چھُ مےٚ چھٲپِتھ کٔرمٕژ پننِس مضموٗنس منٛز۔ پتہٕ چھُ أمِس دَپان، ہے، یہِ چھِ گژھان سٕژس، دَپان چھُس، "سٕژ بایہِ سٕژ تہٕ مےٚ وات تہٕ کَن، گگر گژھِ سۄنہٕ مالیُن۔" گۄڈٕ چھُ سۄنہٕ مالیُن لفظ اَسہِ، یعنی اَسہِ چھُ مالیُن یُس چھُ، وٲرِو تہٕ مالیُن یُس چھُ، یہِ چھُ سٲنِس لُکہٕ ادبس منٛز زٕ بٔڑۍ امپارٹنٹ، یہِ ہسا یہِ منزل، بٔڑۍ امپارٹنٹ پڑاو سانہِ زندگی ہٕنٛدۍ، سانہِ تمدُنٕکۍ۔ مگر پتہٕ چھِ اَتہِ بیٛاکھ کتھا گژھان، یہِ چھُ دَپان، نہ حظ، مےٚ چھُنہٕ پن، سُہ گژھِ، سُہ چھُ تُہۍ نِش اَنان۔ تُہۍ پٮ۪ٹھ چھِ واتان واتان، پتہٕ چھِ گژھان کٲڑِس نِش، پتہٕ چھِ گژھان دوٗنِس نِش، پتہٕ چھِ گژھان دُکاندارس نِش، پتہٕ چھِ گژھان یہِ حظ یہِ کھارس نِش، پتہٕ چھِ گژھان کُلِس نِش، پتہٕ چھِ گژھان یارِ نِش، پتہٕ چھِ گژھان أمِس حظ بیرِ نِش، پتہٕ چھِ گژھان کھارس نِش، پوٚتُس درٛٲتِس نِش، پوٚتُس چھُ واتان لمس نِش۔ یہِ گگرِ ہٕنٛز دٔلیٖل، یہِ چھِ، بہٕ چھُسو تۄہہِ وَنان، ہسٹارِکلی سپیٖکِنٛگ، یہِ چھِ دُنیہُک یُس ہیوٗمن سِوِلایزیشن چھُ، دُنیہُک اِنسٲنی تہذیٖب یُس چھُ، یہِ چھُ تَمی تہذیٖبُک تخلیٖقی اظہار۔ یعنی یُس یہِ لُکہٕ ادب، تۄہہِ پرٛژھوٕ گۄڈَے سوال کہِ آو کَتہِ؟ تَمہِ وقتہٕ ییٚمہِ ساتہٕ نہٕ تحریٖری صوٗرت ٲس، تَمہِ ساتہٕ ٲسۍ سٲنۍ یِم زَن، یہِ ہسا یہِ، رایٹٲرٕس ٲسۍ، کہانی کار ٲسۍ، تہٕ یِم ٲسۍ وَنان پَتہٕ دٔلیٖل اَسہِ۔ مگر یِمن اوس نہٕ یہِ مقصد دٔلیٖل وَننَس تہِ کینٛہہ۔ اَکھ اوس یہِ ضروٗری زندگی ہُنٛد، یہِ اوس انٹرٹینمنٹُک ذٔریعہٕ اوترٕ تامَتھ، میٛانٮ۪ن برونٛٹھ 40 ؤری تام اوس نہٕ ٹی وی اَسہِ کینٛہہ۔ مگر امپارٹنٹ کَتھ ٲس، أمِس اوس وَنُن، ہے، بہٕ ہسا تھاوٕ ہا تہذیٖبی توٲریٖخ زِندٕ، بہٕ ہسا تھاوٕ ہا ہیوٗمن سِوِلایزیشن توٲریٖخ زِندٕ۔ یعنی کوڑ کیٛاہ گوٚو، پن کیٛاہ گوٚو، دُکان، یَنہٕ پٮ۪ٹھ اِنسانن تہذیٖبی اعتبار، یعنی یَتھ أسۍ وَنان ہیوٗمن سِوِلایزیشن، یِم مُختٔلِف پڑاو أمۍ طے کٔرۍ کنہِ کالہٕ پٮ۪ٹھ تہذیٖبی کالس تامَتھ، تِم سٲری پڑاو چھِ سانہِ اَتھ گگرٕ سٕنٛز تہٕ گگرِ ہٕنٛز دٔلیٖل منٛز موٗجوٗد۔ تیٚلہِ کَتٮ۪ن چھُ سون لُکہٕ ادب؟ تیٚلہِ کۭتیٛاہ قدیٖم چھُ سون توٲریٖخ؟ تیٚلہِ چھُنہٕ اَسہِ کلہن، کلہن چھُ راتٕچ کَتھ، کلہن چھُ اَسہِ 5000 ؤرین ہُنٛد توٲریٖخ ووٚنمُت، لُکھ تِم لُکہٕ ادبہٕ بُنیادَس پٮ۪ٹھ۔ مگر وٕنکیٚنَس چھُ یہِ وننہٕ یِوان کہِ سون توٲریٖخ چھُ ساسہٕ بوٚد ؤری قدیٖم، کیٛازِ سانہِ یِم لُکہٕ دٔلیٖل چھِ، تِہِنٛدۍ کیریکٹر، سون یُس یہِ لُکہٕ محاورٕ چھِ، مطلب، بہٕ وَنو تۄہہِ، وِزڈم کیٛاہ چھُ کٲشرٮ۪ن لُکہٕ محاورن منٛز۔ بٕڈن ہٕنٛز ماجنَے پرٛٮ۪سن، تُرکٮ۪ن ہٕنٛدۍ گرِ کتھ کھسن۔ شاید آسہِ نہٕ، بہٕ وَنہٕ نہٕ باقٕے زبانن منٛز آسہِ نہٕ، مگر شاید آسہِ نہٕ یوٗت خوٗبصوٗرت تہٕ یوٗت میٖنِنٛگ فُل محاورٕ یُس یہِ چھُ۔ یعنی اگر نہٕ بٕڈن ہٕنٛز ماجہِ پرٛٮ۪سن، تہٕ تُرکٮ۪ن ہٕنٛدۍ گرٕ کتہِ کھسن؟ یِم چھِ أکِس قومس منٛز آسان، یُس اکھ قوم چھُ آسان، زِندٕ قوم، زِندٕ قوم، کٲشُر اوس زِندٕ قوم۔ اتھ زِندٕ قومس منٛز ییٚمہِ ساتہٕ أسۍ ٲسۍ گرن پتہٕ لۄکٕٹۍ لۄکٕٹۍ محاورٕ، تلمی، پرٛٮ۪ژٕ، یہِ حظ یہِ کہانی، تِم ٲسۍ اَمہِ لُکہٕ ادبٕکۍ تخلیٖق کار، اَسہِ نِش چھِنہٕ تِم موٗجوٗد، مگر تِمو تھوٚو سون قدیٖم تہذیٖب، تَمِکۍ مُختٔلِف پڑاو، تِم تھٲے تِمو رٔژھرِتھ سانہِ باپتھ۔ جناب، اگر تُہۍ اِجازت دِیِو، گۄڈٕ پَرٕ ہا بہٕ نظم، تۄہہِ چھُو ٹایم کم۔ کورِ ہٕنٛز چھِ کوٗر پننِس مٲلِس سۭتۍ کَتھ کران، پننِس مٲلِس۔ ہے مےٚ گۄڈٕ بوٚر باغ وَسوُن یے، ؤژھٕس تہٕ ؤژھٕس یاربل کُن یے، تَتہِ ہے سَمکھُم بب پَنُن یے، نِوان تہٕ نینَس گرٕ پَنُن یے، ہیٚرِ ہیٚرِ کوٚرنم پوشہٕ وۄتھرُن یے، کھٲرنَس تہٕ کھٲجنَس کُٹھ پَنُن یے، ہنٛگہٕ کُٹھۍ کوٚرنم پرٛنٛگہٕ وۄتھرُن یے، دٔچھِنۍ کِنۍ تھوونم طوطہٕ بولوُن یے، کھوورۍ کِنۍ تھوونم یہِ حظ یہِ شمع دزوُن یے، برونٛٹھ کِنۍ تھوونم قرآن پروُن یے۔ ویوٚٹھ ویوٚٹھ، وٕچھِو، اَتہِ چھُ ٹریجڈی أمِس کورِ ہٕنٛز، یۄس أمِس ژالٕنۍ پیٚیہِ سمٲجی ٹریجڈی۔ ویوٚٹھ ویوٚٹھ ہیوٚتنَس اوٚش ہارُن یے۔ واپس وٕچھ زِ مٲلۍ سُنٛد جواب کیٛاہ چھُ، دوٚپنَم، کوٗری گژھِ ژالُن، یُس کٲشِر ٹریڈِشن چھِ۔ أسۍ چھِ وَنان، بہرحال چھُ یہِ سِتم اَسہِ ژالُن تہٕ یہِ ژٲلِتھٕے ہٮ۪کو أسۍ زِندگی گُزٲرِتھ۔ بیٛاکھ شعر بوزناو بہٕ، شایدٕے آسہِ، مےٚ چھُ لیوٗکھمُت یہِ، کٲشرِس تخلیٖقی ادبس منٛز یوٗتاہ خوٗبصوٗرت شعر موٗجوٗد، باقٕے زبانن ہٕنٛز کتھ کرٕ نہٕ بہٕ کینٛہہ۔ شعر بوٗزِو۔ کانٛہہ وٕچھِ ٲلہٕ پیٚیہِ کُرتَے نالس، رٔٹہِ توکھ رۄپہٕ چیٖنۍ پیالس کٮ۪تھ۔ شاید ہیٚکہِ نہٕ تخلیٖقی یوٗتاہ قریٖب، مطلب، بہٕ تہِ ہیٚکہٕ نہٕ شعر لیکھِتھ خوٗبصوٗرت۔ نیٖلِس دامنس امرت ورشُن، مےٚ ہاے بالہِ کرشُن تٔپِتھ آو۔ یا تیٚلہِ کون آیوکھ یتھ بازارس؟ تیٚلہِ کون آیوکھ یتھ بازارس، ییٚلہِ اَسہِ تِلہٕ اوس پٲزارس؟ ییٚلہِ أسۍ کتہِ تامَتھ ٲسۍ، أسۍ وَنان سیٖٹ آف لٔرنِنٛگ ٲس کٔشیٖر۔ أسۍ وَنان ایرانِ صغیٖر، یَتھ ٲسۍ وَنان، یُس ہِندوٗ پیٖریڈَس منٛز اوس، یہِ اوس سیٖٹ آف لٔرنِنٛگ۔ پَتہٕ اوس مُسلِم پیٖریڈَس منٛز سیٖٹ آف لٔرنِنٛگ۔ تیٚلہِ کون آیوکھ یَتھ بازارَس، ییٚلہِ اَسہِ تِلہٕ اوس پٲزارَس؟ یعنی ییٚمہِ ساتہٕ سورُے ایشیا نالَس تِلہٕ اوس لاگان، أسۍ ٲسۍ کھۄروانَس لاگان۔ شاد صٲب، بہٕ وَنہٕ لاسٹَس پٮ۪ٹھ اَکھ کَتھ یہِ کہِ أسۍ روٗدۍ تشنہ طلب، یُس زَن تۄہہِ ووٚنوٕ، یہِ اوس واریاہ باگہِ بوٚرُت، اَسہِ خٲطرٕ اوس یہِ زبردست اِنفارمیٹِو۔ بیٚیہِ یُس تۄہہِ یَتھ منٛز سورُے سون تہذیٖب، تمدُن، سٲنۍ ہِسٹری، سٲنۍ زنانہِ ہُنٛد کِردار کیٛاہ چھُ لُکھ ادبَس منٛز، مگر تَمہِ پَتہٕ تہِ روٗدۍ أسۍ تشنہ طلب، تِکیٛازِ أسۍ تٔرۍ نہٕ وٕنہِ یُکُنَتھ بالہٕ یَپارِ کینٛہہ۔ بالہٕ یَپارِ تٔرۍ نہٕ کینٛہہ، بِلکُل۔ ییٚتہِ چھِ اَسہِ گجپت قلعس مُتعلِق، یہِ حظ یہِ گجپت قلعہٕ چھُ، یا پاتال ناگ چھُ، پاتال ناگ چھُ پُگُل پاتال۔ بِلکُل۔ پاتال ناگ چھُ پاتال ناگ۔ تُہۍ کٔرِو ہِمال نٲگرا ہٕنٛز کَتھ، تُہۍ کٔرِو اَکنامَس ہٕنٛز کَتھ۔ أسۍ روٗدۍ تشنہ طلب، أسۍ کَرو بیٚیہِ کہِ دۄہ کَتھ، أسۍ دِمو تۄہہِ بیٚیہِ مزیٖد دعوت۔ أزکِس کَرو أسۍ تۄہہِ شُکریہ، تُہۍ آیوٕ سٲنِس سٹوڈیوَس منٛز، تہٕ تۄہہِ اَسہِ کوٚروٕ وقت۔ أسۍ چھِ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، تۄہہِ دیُت مےٚ دعوت یَتھ منٛز، تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ اللہ تعالیٰ تھٲینو وارٕ۔ السلام علیکم۔ تہٕ ڈاکٹر ظفر ملک، مےٚ۔